اچھا، حٲج صٲب، تۄہہِ چھُو تُہُنٛد کانٛہہ شٲعری کانٛہہ یاد؟ اہن حظ، کیٛاہ بیان کٔرِتھ؟ سُے ہو اوس تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُوو، سُے ہو سٲری اندیشہِ کاسی، ہا زُوو پایس پیتو۔ نفس میون چھُے منُک اگہٕ زولُے، نیرس نہٕ پٔٹ کوٗٹ منزولُے، ییٚمۍ یہِ اوٚن تہٕ دانس زولُے، تٔمی شرعی محمد پوٚد یہِ۔ درٛیگام چھُ ضلع بڈگامیُک اکھ مٲرِموٚن تہٕ خۄشوُن تہٕ لوٗبوُن گام اکھ، یُس زن ضلع ہیڈکوارٹر پٮ۪ٹھ تقریباً 12 کلوٗمیٹر دوٗر چھُ۔ تو دوستو، وٲتۍ أسۍ درٛیگام کٔدلس پٮ۪ٹھ۔ یۄس ییٚتہِ زیارت شریٖف چھِ، سۄ چھِ واریاہ برونٛٹھ۔ آ، 5 منٹ کم بجے۔ یوکُن ہا۔ شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ ییٚتہِ چھُ اصلی سُہ اوسمُت۔ تہٕ یہِ ننہِ اَسہِ وُنۍ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو حظ ٹھیٖک؟ بس حظ شُکُر الحمدللہ۔ حُکُم حضرت۔ اَسہِ حظ اوس یہِ وٕچھُن، یُس یہِ حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہ چھُ، یہِ چھُ ییٚتی اوسمُت 12 ؤرِین۔ تۄہہِ چھوا أمۍ سٕنٛز زانکٲری کینٛہہ، یہِ کٔژَن ؤرِین اوس ییٚتہِ، پَتہٕ کیٛاہ کیٛاہ کوٚر أمۍ؟ درٛیگام چھُ ضلع بڈگامیُک اکھ مٲرِموٚن تہٕ خۄشوُن تہٕ لوٗبوُن گام اکھ، یُس زن ضلع ہیڈکوارٹر پٮ۪ٹھ تقریباً 12 کلوٗمیٹر دوٗر چھُ۔ یتھ گامس چھِ یتھ پوٗرٕ علاقس منٛز، یتھ پوٗرٕ ڈسٹرکٹس منٛز اکھ خاص مرکزیت حٲصِل۔ امہِ مۄکھٕ زِ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد مایہِ ناز ولی کامل حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہ از برونٛہہ تقریباً 700 ؤری ییٚتہِ تِمن تشریف فرما سپٕدمٕتۍ۔ تہٕ تِمو چھِ ییٚتٮ۪ن پننہِ مُقدس زندگی ہٕنٛدۍ کم کاسہٕ 12 ؤری گُزٲرمٕتۍ، یتھ اندر تِمو اللہ تعالیٰ سُنٛد حُکم، اللہ تعالیٰ سُنٛد پیغام، نبی آخر الزمان صلی اللہ علیہ وسلم سُنٛد پیغام جایہِ جایہِ واتنوو۔ ٹھیٖک۔ تہٕ یہِ اوس تِمن ہُنٛد مرکز ییٚتنَس، ییٚتہِ پٮ۪ٹھ ٲسۍ تِم مُختٔلِف جایَن، مُختٔلِف علاقَس منٛز یَپٲرۍ کِنۍ گژھان، ییٚتٮ۪ن تِم واتناوان ٲسۍ، اِسلامُک پیغام واتناوان ٲسۍ۔ تہٕ ییٚتٮ۪ن چھُ یِمو تشریٖف تھوٚومُت 12 ؤرِیَن۔ تہٕ یَتھ جایہِ چھُ پرٛٮ۪تھ ؤریہِ، ؤریہِ کِس ٲخرَس پٮ۪ٹھ تقریٖباً نومبر کِس رٮ۪تَس منٛز فی ؤریہِ سالانہٕ عُرس سَپدان۔ ٹھیٖک۔ سُہ چھُ تِہُنٛد یومِ وِصال آسان۔ ٹھیٖک۔ تہٕ اَتھ دۄہَس پٮ۪ٹھ چھِ مُختٔلِف علاقو پٮ۪ٹھ، کٔشیٖرِ ہِنٛدِ کوٗنو کوٗنو پٮ۪ٹھ، کٔشیٖرِ یوت نہٕ کینٛہہ، بلکہِ ہِندُستان کہِ مُختٔلِف مُلکو پٮ۪ٹھ چھِ لُکھ یور یِوان، جوگ در جوگ یِوان تہٕ ییٚتنَس زیارت شریٖفَس ییٚتٮ۪ن فیض پرٛاوان۔ ٹھیٖک۔ تہٕ بیٚیہِ چھُ یِہُنٛد یُس زَن یِہُنٛد پروگرام، یُس زَن یِہُنٛد تعلیٖمی معاملہٕ چھُ، یُس یِمو تعلیٖم دِژمٕژ چھِ اَسہِ، سۄ چھِ یِمو دِژمٕژ اَسہِ پاکیزگی ہٕنٛز، ٹھیٖک۔ اِنسانَس نفع واتناونٕچ تعلیٖم دِژمٕژ۔ آ۔ یِمو چھِ دیٖنِ اِسلامٕچ تعلیٖم مُکمل دِژمٕژ، بیٚیہِ اِنسانَس مِلژارٕچ، محبتٕچ تہٕ پانہٕ ؤنۍ اتفاقٕچ، اتحادٕچ تعلیٖم چھِ یِمو دِژمٕژ۔ أمۍ چھُنہٕ دیٖنَس منٛز بٮ۪ن ورتومُت کینٛہہ۔ یِہُنٛد پیغام چھُ أکِس ہیٚنٛدۍ سٕنٛدِ خٲطرٕ تہِ، أکِس مُسلمان سٕنٛدِ خٲطرٕ تہِ، أکِس سِکھ سٕنٛدِ خٲطرٕ تہِ، أکِس عیٖسٲے سٕنٛدِ خٲطرٕ تہِ۔ یِہُنٛد پیغام چھُ نیکی ہُنٛد پیغام۔ اِنسان کِتھ کٔنۍ روزِ یَتھ کایناتَس منٛز اَصٕل پٲٹھۍ، یِم کِتھ کٔنۍ گُزارَن پَنٕنۍ زِندگی بہتر طریٖقَس منٛز، یِم کِتھ کٔنۍ تھاوَن پانہٕ ؤنۍ ماے تہٕ محبت۔ بیٚیہِ یُس زَن یِہُنٛد کلام چھُ، سُہ چھُ بالکل قرآنِ مجیدُک ترجمہٕ، ییٚمہِ سۭتۍ أسۍ کٲشِر پٲٹھۍ بوٗزمُت چھُ اَسہِ، تاکہِ سون کٲشُر بوے ہیٚکہِ نہٕ یہِ ؤنِتھٕے زِ اَسہِ توٚر نہٕ قرآنِ مجیٖد فِکرِ عربی پٲٹھۍ کینٛہہ۔ ٹھیٖک۔ تہٕ یِمو چھُ بھرپوٗر یہِ ہسا یہِ وضاحت کٔرمٕژ پننِس کلامس منٛز قرآنِ مجیدٕچ، تہٕ نبی صٲب صلی اللہ علیہ وسلم تِہنٛدۍ سنتِ مبارکہ ہٕنٛز، تِہنٛدۍ حدیث مبارکہ ہٕنٛز۔ تہٕ یہِ چھُ سانہِ خٲطرٕ اکھ مشعلِ راہ اکھ یِہُنٛد کلام اکھ۔ تہٕ یہِ چھُ سانہِ کٔشیٖرِ ہُنٛد گاش تارُک اکھ، تہٕ ییٚمِس پتہٕ پتہٕ أسۍ سٲری پکان چھِ، یِہنٛدٮ۪ن تعلیٖماتن پتہٕ پتہٕ پکان چھِ۔ اگر أسۍ یِہنٛدٮ۪ن تعلیٖماتن کُن ظۄن دِمو، تیٚلہِ روزو أسۍ تمام فتنو فسادو تہٕ نِش دوٗر۔ تہٕ بیٚیہِ روزو أسۍ تمام یِم زن آز کل نشیات چھِ، منشیات چھِ، باقٕے یِم زن بدی سپدان چھِ، یِم زن غلط کار سپدان چھِ، اگر أسۍ یِہنٛز تعلیٖمات پرو، تِمن پٮ۪ٹھ عمل کرو، تیٚلہِ روزو أسۍ تِمن ساروٕے چیٖزو نِش دوٗر۔ یہِ چھُ یِہُنٛد یہِ پیغام تہِ چھُ یِہوٚے۔ تہٕ اَمی مۄکھٕ چھِ لُکھ مُختٔلِف علاقو پٮ۪ٹھ یور یِوان، ییٚتہِ خاص کر آتھوارِ دۄہ شامَس یا برٛٮ۪سوارِ دۄہ شامَس یِوان، ییٚتہِ یہِ ہسا بیٚہان، ییٚتہِ تشریٖف تھاوان۔ ییٚتٮ۪ن چھِ خدماتن ہٕنٛز مجلس تہِ آسان، تہٕ درود اذکارٕچ مجلس تہِ آسان، ذِکر اورادٕچ مجلس تہِ آسان، تہٕ اللہ تعالیٰ چھُ تِمن پننہِ فضلہٕ سۭتۍ نوازان۔ تہٕ لُکھ چھِ جوگ در جوگ یِوان مُختٔلِف علاقو پٮ۪ٹھ، ہِندُستان کیو مُختٔلِف کوٗنو پٮ۪ٹھ، مُختٔلِف کوٗنو پٮ۪ٹھ آیہِ یور لُکھ یِوان۔ بالخصوٗص یُس زَن یِہُنٛد کلام چھُ، سُہ چھُ نوجوان نسلہٕ خٲطرٕ اکھ مشعلِ راہ۔ اگر کٲشُر نوجوان پنٕنۍ زبان پرِ، پنٕنۍ کٲشِر زبان پرِ، تہٕ پتہٕ ہیٚکہِ اُہُنٛد کلام پٔرِتھ، تٔمِس میلہِ مُکمل زانکٲری، یِتھ کٔنۍ قرآن مجیدس منٛز زانکٲری چھِ۔ آ۔ یُس حظ ییٚتہِ 12 ؤرِین اوس یہِ، آز چھِ زیادٕ تر لُکھ یِوان لبنہٕ ژارِ شریٖفس اندر۔ اَسہِ بوٗز، أمۍ چھُ ووٚنمُت، ییٚمِس حاجت آسہِ، سُہ یِیِو سا درٛیگام۔ تُہُنٛد کلام روٗزِن موٗجوٗد۔ یِم چھِ یُس زَن یہِ مطلب ییٚتہِ یِمو تشریٖف تھوٚومُت چھُ، یہِ چھُ یِہُنٛد عبادت گاہ۔ ٹھیٖک۔ مےٚ کوٚر گۄڈَے عرض، تِمن یُس عبادت گاہ چھُنہ، یہِ اوس عبادتُک پۄختگی ہُنٛد زمانہٕ تِہُنٛد۔ ٹھیٖک۔ یہِ اوس ٲخری ایام ٲسۍ یِم، ٲخری ؤری ٲسۍ یِم یِہِنٛدِ عبادتٕکۍ یِم ییٚتٮ۪ن یِمو گُزٲرۍ۔ یہِ اوس یِہِنٛدِ عبادتُک پۄختگی ہُنٛد زمانہٕ، یَتھ منٛز تِمن اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ اَمیُک معاوضہٕ حٲصِل سَپُد۔ سُہ گوٚو دیٖدارِ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ اِنسان سٕنٛزِ زِندگی ہُنٛد چھُ یِہوٚے آسان تمنا تہٕ آرزوٗ، کر نہٕ کٔژِ گھڑِ گژھِ مےٚ دیٖدارِ رسوٗلِ اکرم صلی اللہ علیہ وسلم نصیٖبس۔ تہٕ تِمو چھُ فرمومُت، بیان کوٚرمُت، مےٚ سَپُد یَتھ جایہِ دیٖدارِ رسوٗلِ رحمت صلی اللہ علیہ وسلم نصیٖبس۔ اَمہِ مۄکھٕ چھِ لُکھ زیادَے پَہَن یِوان اور تِمو کوٚر بیان تہِ، یَس أکِس دیٖدارٕ خٲطرٕ آسہِ یُن، یَس أکِس حاجتہٕ خٲطرٕ آسہِ یُن، تِم گژھن یِنۍ یَتھ جایہِ مُقامَس پٮ۪ٹھ، یُس درٛے گام، تہٕ یِمَن کھیٚنہِ چیٚنہِ آسہِ یُن، تِکیٛازِ ژارٕکۍ سٲنۍ بٲے چھِ مہمان نوٲزی منٛز پوٗرٕ سٹیٹَس منٛز مشہوٗر۔ ژارٕکۍ سٲنۍ دوست چھِ، سٲنۍ ریشیا، یِم زَن ریشی بُزرگ چھِ ژارَس اندر بسان، تِم چھِ مہمان نوٲزی منٛز پوٗرٕ ہندوستانَس منٛز مشہوٗر۔ تہٕ لہذا تِمو تہِ فرموو، اگر کٲنٛسہِ کھٮ۪ن چٮ۪ن باپتھ آسہِ یُن مہمان نوٲزی خٲطرٕ، تِم گژھن ژارِ شریٖف۔ بیٚیہِ چھِ تِم بنفسِ نفیٖس تَتہِ نَس تشریٖف فرما تہِ۔ تِہُنٛد سلسلہٕ ریشی یُس زَن چھُ تِہُنٛد، تَتھ منٛز چھِ واریاہ ریشی تَتہِ نَس، واریاہ چھِ أنٛدرٕ کَنۍ تَتہِ نَس مدفن۔ تہٕ تَمہِ مۄکھٕ چھِ أسۍ احترامن، عقیٖدتن، لولن تہٕ گژھان ژارِ شریٖف تہِ تہٕ باقٕے درٛے گام تہِ یِوان۔ تہٕ یہِ چھُ تِہِنٛدِ ییٚتہِ نَس عبادتُک اکھ بوٚڑ بار مسکن اکھ۔ تہٕ پوٗرٕ یۄس زَن ریاستِ جموں کشمیٖرَس چھُ یَتھ سۭتۍ لول محبت۔ أسۍ چھِ یَژھان ییٚمہِ تُہٕنٛدِ چینلہِ ہِنٛدِ تھرٛوٗ سرکارَس تام تہِ یہِ پیغام واتناوُن، تِم کَرَن ییٚمچہِ یِم زَن اَسہِ رونق چھِ، اَتھ منٛز ہُرراوَن تِم، اَتھ منٛز، آ، بِلکُل، یَتھ دِن مُختٔلِف رونق، یَتھ بڑراوَن رونق، تاکہِ یہِ بَنہِ اَکھ توٲریٖخی اَکھ مرکز چھُ تہِ یہِ اور اوس تہِ یہِ تہٕ بَنہِ تہِ یہِ اِنشاءاللہ۔ اِنشاءاللہ الرحمن۔ ییٚمہِ ساتَن حضرت شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ ییٚتہِ 12 ؤرِیَن اوس، ییٚتہِ چھُ اوسمُت کُس تام آ، یِہِنٛدِس خدمتس منٛز اوس ییٚتہِ حضرت سنگرم گنایی صٲب۔ سنگرم گنایی صٲب ٲسۍ یِمن خدمت کران یِمن 12وٕنی ؤرین۔ اچھا، ٹھیٖک۔ تِمٕے ٲسۍ گرِ انان دۄدٕ قطرہ، تِمٕے ٲسۍ خدمتس اندر پیش کران ییٚمِس پیٖرِ کاملس۔ تٔتھۍ دۄدٕ قطرس پٮ۪ٹھ ٲسۍ تِم پننہِ زندگی ہٕنٛدۍ دۄہ گُزاران۔ تِم ٲسۍ نہٕ میوٗٹھ تہٕ مٔدُر کھٮ۪وان کینٛہہ، تِم ٲسۍ نہٕ مازٕکۍ پابنٛد کینٛہہ، تِم ٲسۍ کھٮ۪وان ہَنٛدِ زَزُر ژیٖٹِتھ۔ سۄ چھِ ہَنٛدِ کٔنۍ اَتٮ۪ن تہِ وٕنکٮ۪ن تہِ موٗجوٗد، یَتھ پٮ۪ٹھ تِم ہَنٛدِ زَزُر ژیٖٹِتھ ٲسۍ کھٮ۪وان۔ تہٕ ٲسۍ یِم تِم تناوُل کران، بیٚیہِ ٲسۍ دۄدٕ قطرٕ انان۔ سنگرم گنیِن کوٗر، ییٚمہِ سٕنٛز ذُریات وٕنکٮ۪ن ییٚتہِ چھےٚ، تٕہنٛزِ کورِ ہٕنٛز ذُریات، بیٚیہِ خاندان وٕنکٮ۪ن ییٚتٮ۪ن وٕنکٮ۪ن موٗجوٗد، یُس زَن تِہنٛزِ کورِ ہٕنٛز، سنگرم گنیِن کورِ ہٕنٛز ذُریات موٗجوٗد چھےٚ، یِم زَن ییٚتِکۍ ریشی چھِ، تِم گٔے بیٚیہِ خاندان، سُہ چھُ وٕنکٮ۪ن ییٚتہِ موٗجوٗد۔ بیٚیہِ چھِ اَتٮ۪ن سۄ کٔنۍ، یَتھ پٮ۪ٹھ تِمو 12 ؤرین ریاضت کٔر، عبادت کٔر، تہٕ تَتھ پٮ۪ٹھ چھِ، تَتھ کَنہِ چھِ تِہنٛدِ اعضایہِ بدنہِ مُبارکٕکۍ اعضا سَنیمٕتۍ تِہنٛدِ ریاضت کہِ وجہ سۭتۍ۔ نتہٕ سَنہِ نہٕ کٔنۍ کینٛہہ۔ یہِ چھِ ریاضت کہِ نوٗرُک تجلیٰ سۭتۍ سَنیمٕتۍ سۄ کٔنۍ۔ سۄ چھِ اَتٮ۪ن موٗجوٗد۔ بیٚیہِ یُس تِمن دستِ پاکس اندر اوس عصاے مُبارک، سُہ تہِ چھُ ییٚتہِ موٗجوٗد، یَتھ تِمو اَکہِ دۄہ وَنیٛاو، ہَنٛدِ کوریو، آسا چھُکھ ڈَکھوان، سُہ ہسا چھُکھ کتراوان۔ تہٕ پتہٕ پھُٹروو تِمو تَتھ عصاے مُبارک، سُہ پیوٚت، سُہ عصاے مُبارک چھُ ہوٗ بہ ہوٗ تِتھَے کٔنۍ موٗجوٗد، اور سُہ چھُ بَڑٮ۪ن دۄہَن پٮ۪ٹھ ییٚتٮ۪ن لُکَن یِوان ہاونہٕ تہٕ لُکھ چھِ فیض یاب سَپدان دیٖدارٕ سۭتۍ۔ اچھا، حٲج صٲب، تۄہہِ چھُو تُہُنٛد کانٛہہ شٲعری کانٛہہ یاد؟ اہن حظ، کیٛازِ؟ سُے ہو اوس تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُوو، سُے ہو سٲری اندیشہِ کاسی، ہا زُوو پایس پیتو۔ نفس میون چھُے منُک اگہٕ زولُے، نیرس نہٕ پٔٹ کوٗٹ منزولُے، ییٚمۍ یہِ اوٚن تہٕ دانس زولُے، تٔمی شرعِ محمد پولُے۔ برابر۔ تہٕ اَسہِ چھُ بیٛاکھ گرِ مُبارک۔ اہن حظ، اہن حظ۔ اَتہِ کۭتِس کالس اوس یہِ؟ یہِ چھُنہٕ توٲریٖخس منٛز مےٚ پوٚرمُت کینٛہہ، البتہ یہِ چھِ دَپان، یہِ ہسا چھُ اَتٮ۪ن حضرت شیخ العالم رحمتہ اللہ علیہ پننہِ عصاے مُبارکہٕ سۭتۍ، یِتھ کٔنۍ تِمو روٚٹمُت یہِ برونٛہہ برونٛہہ عصاے مُبارک تہٕ برونٛہہ برونٛہہ چھُ آمُت زٔمیٖن کھننہٕ پانے بہ کشف و کرامات۔ اَمہِ علاوٕ چھِنہٕ اَتھ پٮ۪ٹھ توٲریٖخی مےٚ نِش موٗجوٗد کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ غلط ؤنِتھ کینٛہہ، گُمراہ ہٮ۪کوکھ نہٕ لُکھ کٔرِتھ کینٛہہ، البتہ یہِ چھِ قدیٖم اکھ گۄپھ اکھ، قدیٖم گۄپھ اکھ، وقتہٕ اکہِ پٮ۪ٹھ چھِ یہِ گۄپھ ییٚتہِ موٗجوٗد۔ تہٕ یہِ چھِ وٕنکٮ۪ن تہِ موٗجوٗد، اوٚت چھِ وٕنکٮ۪ن تہِ زائرین گژھان لولن اعتقادن، واریاہ چھِ پٔکِتھ ہٮ۪کان۔ تَمہِ پَتہٕ چھِ آسان اَنہِ گٔٹ، پَتہٕ چھِ کھوژان، تَمہِ پَتہٕ چھِنہٕ ہٮ۪کان پٔکِتھ کینٛہہ، کیٛازِ اَسہِ لوٚب نہٕ اَسہِ اوتھ ووتھ اَتھ گۄپھِ کینٛہہ۔ وٕنکٮ۪ن چھِ ییٚتہِ مےٚ ییٚتہِ پٮ۪ٹھ گۄپھِ گژھان، یہِ چھِ کانیٖر یَتھ بالَس منٛز، ییٚتٮ۪ن پٮ۪ٹھ وٕنکٮ۪ن پارک موٗجوٗد چھِ، یوٚت زَن سٲلٲنۍ یِوان چھِ۔ تہٕ اَتٮ۪ن چھِ بالَس تہِ کٔرمٕتۍ زٕ حِصہٕ حضرت شیخ العالمو پننہِ عصاے مُبارکہٕ سۭتۍ، یَتھ زَن أنٛز بوٚر آز کل وَنان چھِ، ذٲتی چھُ اَتھ لفظ اَنٛد بوٚر۔ اَنٛد بوٚر لوٚگمُت چھُ اَتہِ نَس سڑکہِ، اَتھ دٔریاو، اَتھ پہاڑَس گٔمٕتۍ چھِ زٕ حِصہٕ عصاے مُبارکہٕ کِنۍ۔ تہٕ سُہ چھُ تَوَے وَنان، یا تہٕ چھُ سُہ زیٖٹھ، تَتھ چھِس وَنان أنٛز بوٚر، نَتہٕ چھُ تَتھ لوٚگمُت سڑکہِ مِثال لوٚگمُت اَنٛد بوٚر۔ تہٕ اَمی لحاظ چھُ تَتھ ناو وَنان چھِ آز تہِ أنٛز بوٚر تَتھ۔ تہٕ بیٚیہِ چھُ یَتھ گامَس منٛز تِہُنٛد اَکھ ناگ اَکھ، یُس زَن تِمَن سۭتۍ اوس آسان بابا نصر الدیٖن صٲب، تِموٕے چھُ پیٚٹھمہِ محلہٕ پٮ۪ٹھ، یُس پٮ۪ٹھ درٛے گام أسۍ وَنان چھِ، تَتٮ۪ن چھِ دِمہٕ زٔمیٖنَس أکِس جایہِ ترٛوٚسُے دیُتمُت، تَتٮ۪ن چھُ درٛامُت آبِ شیٖریٖن۔ سُے چھُ آب یَتھ گامَس سٲرسٕے پَکُن۔ یہِ چھُ تبرُک اَسہِ حضرت شیخ العالم سُنٛد، یہِ چھُ آبِ شِفا، یُس زَن سٲرسٕے بٔستی پَکان چھُ۔ تہٕ تَتہِ پٮ۪ٹھ چھُ وَسان کۄل یَتھ بٔنمِس محلَس منٛز، تہٕ سُہ چھُ تِہُنٛد آبِ رَوان ییٚتہِ وٕنکٮ۪ن تہِ، رَوان دَوان سانٮ۪ن نَلکَن منٛز، سانٮ۪ن کۄلَن منٛز تہِ۔ اَمہِ علاوٕ چھُ ییٚتہِ عیٖدگاہ بۄنہٕ کَنہِ، بوٚڑ بارٕ عیٖدگاہ، یَتھ منٛز زَن ماہِ مُبارکَس اَندَر ساسہٕ بٔدۍ لُکھ یَپان چھِ، یُس زَن بخشی غلام محمدَن تعمیٖر کوٚرمُت چھُ۔ تَمہِ پَتہٕ آیہِ وقتاً فوقتاً یِم زَن حکوٗمت آیہِ، تِمو کٔر تَتھ تھوڑا بیٚیہِ تہِ شیرٕ پٲر، سجووُکھ پٲرووُکھ، بیٚیہِ چھُ سجاونٕچ ضروٗرت تَتھ، تَتھ چھِ وٕنہِ تہِ پٲراونٕچ ضروٗرت۔ وقتہٕ کٮ۪ن حٲکمَن چھِ أسۍ استدعا کران، تِم لاگَن تَتھ بیٚیہِ تہِ نظر وُظر دِنۍ تَتھ، تِم شیرَن اَمہِ کھۄتہٕ بہتر تَتھ، تاکہِ سٲلانہِ ہُنٛد یِن گژھُن روزِ یَتھ درگاہہِ تَل زیادٕ کھۄتہٕ زیادٕ۔ اچھا، تہٕ بیٚیہِ چھِ ییٚتہِ پِرٕ بوٗنۍ اَکھ، پِرٕ بوٗنۍ، یۄس زَن حضرت شیخ العالم رحمتہ اللہ ییٚمہِ ساتہٕ ییٚتہِ درٛاے، آرٕ بٔٹھِس پٮ۪ٹھ وٲتۍ تِم، تِم ٲسۍ پیاران خبر سنگنم گنے ما یی واپس۔ تِم ما کرن بیٚیہِ زور مےٚ، استدعا کرن تِم، تُہۍ یِیِو بیٚیہِ واپس۔ سنگنم گنیس گٔے تھوڑا فی معٲفی، سُہ گوٚو، تِم گٔے دۄنوَے بٲژ لاران تہٕ گاران پتہٕ، مگر پیٖرِ کٲمِل اوس آرٕ اَپور اَمہِ ساتہٕ توٚرمُت۔ مگر یوٗت کال یِم اَتٮ۪ن بیٖٹھۍ، اَتٮ۪ن زول یِمو نارٕ رژھا اکھ۔ اچھا، ٹھیٖک۔ بابا نصر الدیٖن اوس حضرت شیخ العالمن سۭتۍ، یِمو زٲج نارٕ رژھا اکھ۔ تہٕ پتہٕ ییٚلہِ وقت گوٚو ژیر، یِمو تُج اَمہِ منٛز اکھ درٛوٚکنٕے مُر اکھ، یۄس زن دٔزمٕژ ٲس۔ اچھا، ٹھیٖک۔ یِہوٚے ٹھٲسٕکھ اَتنَس تہٕ سۄ چھےٚ موٗجوٗد وٕنکٮ۪ن بالکل تَتنَس، تَتھ چھُ تِہُر دوٚدمُت تہٕ سۄ بوٗنۍ چھےٚ وٕنہِ تہِ موٗجوٗد۔ وٕنہِ تہِ چھِ لوٗکھ عقیٖدت مند یِوان تَمہِ بونہِ ہُنٛد دٮ۪لہٕ ہن نِوان۔ اَتی چھُ کٲنٛسہِ کھوٚژمُت آسان، کانٛہہ چھُ آسان، تہٕ جِنات وغیرہ چھِ آسان، تَمہِ بونہِ ہُنٛد دٮ۪لہٕ ہن چھِ زالان۔ اللہ تعالیٰ شفا کرن وول چھُ خۄدایی، مگر یِم چھِ بٲعث بنان۔ وٕنہِ تہِ چھِ لُکھ یِوان توٚتنَس واتان۔ تہٕ لہذا تُہُنٛد چھُس بہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار، تُہۍ وٲتِو یوٚتنَس تہٕ ییٚتٮ۪ن کٔرٕو اَسہِ تھوڑا بہت زان حٲصِل، یہِ کیٛاہ سا اَسہِ پَتہ اوس، تہِ کوٚر اَسہِ بیان۔ السلام علیکم۔ وعلیکم السلام۔